قومُک محبت مےٚ چھُ پانہٕ محبت پنٕنۍ زندہ آباد زندہ آباد شُکریہ اللہ تعالیٰ تھٲینو صحت برائے انسٲنیت ویڈیو وٕچھن والٮ۪ن ماجن بیٚنٮ۪ن پانہٕ چھُ رِکویسٹ یِوان کرنہٕ بہٕ چھُس دوہراوان تۄہہِ بیٚیہِ أسۍ چھِ پارِمپورہ سرینگرس منٛز آٹو ڈرایور چھُ بوے سون ییٚمۍ سٕنٛدِس آٹوس منٛز چھُ پیسنجر اکھ کھوٚتمُت اوترٕ سۄ چھِ لیڈی پیسنجر موج ٲسمٕژ تٔمِس چھُ دُرکن پیومُت تٔمِس چھُ بِچار چکر تہِ اہن حظ دپان ہر کٲنٛسہِ حظ اَسہِ تہِ حظ تَگی نہٕ کِہیٖنۍ تُہۍ چھِو ہر کٲنٛسہِ تُہۍ چھِو سہوٗلیت واتناوان ہر کٲنٛسہِ حظ چلو اللہ تعالیٰ تھٲینو صحت آباد کٔرِنۍ میٲنِس یَتھ کٔشیٖر ہِنٛدِس قومَس پوٗرٕ کٔشیٖر ہِنٛدِس قومَس نہ حظ ماندٲری چھِ یِہے أسۍ چھِ وَنان کشمیٖریت زِندہ آباد زِندہ آباد اَدٕ چھُس بہٕ لَڑان زِندہ آباد بیٚیہِ کیاہ نہ اَوے چھُس بہٕ لَڑان پَنٕنِس کٲشِر مےٚ چھُ پَتہ اَسہِ چھُ آنیسٹی چاہے آٹو ڈرایور بَس ڈرایور سومو ڈرایور کانٛہہ تہِ شخص چھُ اَسہِ سۭتۍ کران فون وٕنکیٚنس ناظرنو کِنام اَسہِ سۭتۍ چھُ وٕنکیٚنس آٹو ڈرایور اکھ یہِ چھُ سون بوے عزیٖز سٲنۍ سٲری آٹو ڈرایور أسۍ چھِ ایپرِشیٹ کران سلیوٗٹ کران کشمیٖریتس یہِ چھُ دُرکن اکھ سۄ ٲسا لیڈی بُزرگ کِنہٕ اہن حظ تِم حظ ٲسۍ زٕ اچھا ٹھیٖک یہِ چھُنہٕ مےٚ پاے تِمن سۭتۍ خانٛدر آسان سۭتۍ کہِ بوے آسان سۭتۍ بیٚیہِ ٲسۍ تِمن بٔچی اکھ سۭتۍ حظ تہٕ تِمن حظ آو چکر پَتہٕ حظ کٔر تِم زَبردستی منٛز آٹوس منٛز تِمن اوس پیومُت یہِ دُرکان پَتہٕ حظ تُل مےٚ شامَس گرِ آٹوس صفٲیی کرنہٕ کِہیٖنۍ تہٕ مےٚ حظ ووٚن مُنٲسِب تۄہہِ فون کَرُن تُہۍ واتنٲیِو اَتٮ۪تھ یہِ چھُ سۄن سُنٛد دُرکان اکھ سٲنۍ موج اکھ چھِ کھٔژمٕژ سۄ چھِ ٲسمٕژ ویسے گامٕچ سَوٲرۍ لگ بگ حظ گام گام چھِ سۄ چھِ بِچٲر کھٔژمٕژ یَتھ منٛز تٔمِس چھُ چکر آمُت اہن حظ آ چکر آو پارِمپورہ مٔنٛڈی نِش اہن حظ آ پارِمپورہ اپوزِٹ بَس سٹینٛڈ چھُ یہِ چھُ آٹو رونگلی اہن حظ برایا اِنسٲنیت یہِ ویٖڈیو کٔرۍتو شِیر تاکہِ واتہِ تٔمِس ماجہِ تانۍ یِم چھِ آٹو ڈرایور کانٛہہ تہِ شخص أتھۍ کٲشرِس قومَس پٮ۪ٹھ چھُ مےٚ فخر حقیٖقت یہِ مانے منٛز صوبہٕ دَپان اَکہِ لَٹہِ یہِ چھُ زِندٕ دِل قوم یہِ وٕچھِو تُہۍ بِچار دۄہَس کوٗتاہ چھُو کَماوان رۄپیَس زٕ ژور ہَتھ حظ زینان دۄہَس نِیت ما ڈٔجی دُرکَن نہ حظ چھُنہٕ سوالٕے پٲدٕ سَپدان مےٚ سۭتۍ بَسان کَتہِ چھُو تُہۍ بَسان حظ چھِ أنٛدرٕکَنۍ ییٚتہِ پٲرِمپورہ حظ پٲرِمپورہ ناو کیٛاہ ووٚنوُ تۄہہِ سیکنٛڈ نمبر وَن ناو کیٛاہ ووٚنوُ علی محمد ڈار صٲب کۭتیٛاہ فون کٔرِو تۄہہِ اَسہِ واریاہ حظ دُنیاہٕکۍ تۄہہِ کیازِ کٔرِو اَسے فون اَسہِ حظ گوٚو أمِس نِش واتُن اَسے کیازِ کوٚروٕ فون تُہۍ چھُو وَنُن کِنام یہِ چھُ اِیررِنٛگ دُرکَن اکھ سٲنۍ موج اکھ چھِ تٔمِس چھُ چکر تہِ اہن حظ آ چکر یہِ کَتھ تٲریٖخس پٮ۪ٹھ یہِ حظ راتھ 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 لگ بگ ژور ساڑٕ ژور حظ ژور ساڑٕ ژور چھِ اکھ سوٲرۍ کھٔژمٕژ یَتھ یہِ چھُ تٔمِس یہِ دُر رنٛگ اِیررِنٛگ اکھ پیومُت ییٚتٮ۪تھ برایا اِنسٲنیت کٔرزیو ویٖڈیو شِیر تاکہِ واتہِ تٔمِس تانٮ۪تھ سُہ ہایہِ اَمیُک اِیررِنٛگ بیاکھ یہِ بوے آٹو ڈرایور بوے یُس مےٚ حظ دۄہَس چھُ رۄپیَس پانٛژھ ہَتھ کَماوان یِہے چھِ أتھۍ چھِ وَنان أسۍ کشمیٖریت أتھۍ کٲشرِس قومَس پٮ۪ٹھ چھُ مےٚ فخر ویٖڈیو کٔرزیو شِیر تاکہِ واتہِ تٔمِس ماجہِ تانٮ۪تھ یہِ اِیر رِنٛگ رَٹھ سُہ اَمانت پَنُن کٔرِنۍ یَتھ سٲنِس کَشمیٖرَس بَنٕنۍ یہِ چھُ جنتِ بے نظیٖر حقیٖقت یہِ مانے منٛز یہِ چھُ پِرٕوٲر یہِ چھُ سۄ پِرٕوٲر یُس رِیَلٹی أسۍ ہاوان چھُ یہِ بِچار آٹو ڈرایور أمۍ کٔرۍ أسۍ مارنِنٛگ ٹایم پٮ۪ٹھٕے فون میٲنِس آٹوَس منٛز حظ چھُ یہِ دُرکَن یہِ حظ چھُ اوترٕ أکِس پیسنجرَس پیومُت یہِ چھُ اِیر رِنٛگ سۄن سُنٛد یہِ وٕچھنو تہِ اَسہِ دوٚپ یہِ ما چھُنہٕ سۄن سُنٛد کینٛہہ مگر یہِ چھُ سۄن سُنٛد یَتھ اِیررِنٛگ برایا اِنسٲنیت یہِ ویٖڈیو کٔرۍ تو شِیر تَمام ناظرین چھُ رِکویسٹ یِوان کرنہٕ یہِ وٕچھِو تُہۍ کۭتیاہ چھِ یَپٲرۍ آٹو ڈرایورَس أنٛدۍ أنٛدۍ بِچٲرۍ بِہِتھ تَلہٕ حظ یَپٲرۍ پھِران کیمرا ؤنۍ تُہۍ کیٛاہ وٕچھِو کۭتیاہ چھِ یِم آٹو ڈرایور تُہۍ کَتہِ چھِو باسان چھژبل سٲنۍ ویٖڈیو چھا وٕچھان کیٛاہ تۄہہِ باسان تَلہٕ یَپٲرۍ پھِران واریاہ سہوٗلیت آیہِ تَنہٕ پٮ۪ٹھ حظ وَللہ قۄرانَس اَصٕل ہاوان اَصلہِ سُہ چھُ اَصلٕے پھٔہلان ویٖڈیو کٔرزیو شِیر کشمیٖریت چھِ زِندہ آباد کشمیٖریت چھِ زِندہ آباد اِسلام چھُ زِندہ آباد یہِ چھُ کٲشُر قوم سُہ قوم کشمیٖریتَس منٛز چھِ اَسہِ یِوان سِکھ تہِ کشمیٖریتَس منٛز چھُ سون بَتہٕ بوے تہِ یِوان کشمیٖریتَس منٛز چھُ سون اکھ پِرٕوٲر یَتھ منٛز چھُ کشمیٖریتَس منٛز سٲری یِوان تہِ مُسلمان آسنَس پٮ۪ٹھ چھُ مےٚ فخر کشمیٖریتَس پٮ۪ٹھ چھُ مےٚ پرٛاوُڈ ویٖڈیو کٔرزیو شِیر بیٚیہِ چھُس دوران یہِ چھُ سُہ اِیررِنٛگ دُرکَن اکھ یہِ چھُ اَسہِ چیک تہِ کَرنومُت یہِ چھُ گولڈَن اِیررِنٛگ یہِ چھُ بِچٲر موج اکھ آمٕژ پیسنجر تٔمِس چھُ چکر آمُت سۄ چھِ پَتہٕ یَتھ اَندازَن کَپٲرۍ یِم أسۍ لگ بگ ٲسۍ مےٚ باسان بٔنمہِ سایڈِ پَٹن وَٹن بٔنمہِ سایڈِ چھِ ٲسۍ پَٹن وَٹن واگَم چلو اِنشاء اللہ واتہِ اَمانت تٔمِس تانٮ۪تھ سٲنۍ تہِ چھِ کوٗشِش روزان اَسہِ چھُ یَتھ منٛز دِل گژھان خۄش عوامو ناش چھُ خۄش گژھان مےٚ چھُنہٕ تَمہِ پَتہٕ کٕہٕنۍ عبادت یہِ تہِ چھِ اکھ عبادت آسان یہِ چھُ پَنٕنٮ۪ن اَتھن تانٮ۪تھ تۄہہِ اگر صلٲحیت چھِ کانٛہہ دِژمٕژ اللہ تعالیٰ ہن یہِ واتنٲیِو بیٚکِس تام فٲیدٕ چلو اللہ تعالیٰ کٔرِو تۄہہِ تہِ برکت کیازِ تُہۍ چھُو یہِ چھُ سون ژےٚ ووٚن مےٚ بیٚیہِ مےٚ چھُ محبت ہر أکِس کٲشرِس سۭتۍ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت یاب بیٚیہِ کَرنو آباد برکت کٔرنو ایٖماندٲری منٛزٕے چھِ حقیٖقت یِم مانے منٛز برکت ویٖڈیو کٔرزیو شِیر دِیو مےٚ تہِ میٲنِس کیمرا پین لطیٖفس اِجازت دۄہن منٛز وعلیکُم السلام وعلیکُم السلام نٲوِد کھے یہِ وٕچھِو تُہۍ أتھۍ منٛز آو لایوَس منٛز نٲوِد کھے پٮ۪ٹھ حُکُم کٔرۍ تو جِناب اَسہِ لایق کیاہ حُکُم چھُ بَس اُرجان عزت دِنو آمیٖن آمیٖن اللہ تعالیٰ دِنو تۄہہِ تہِ صحت تھٲینو صحت تھٲینو اللہ تعالیٰ یہِ چھُ محبت اَسہِ کٲشرِس قومُک کٲشرِ عوامُک ییٚلہِ أسۍ کشمیٖر خٲطرٕ چھِ کٲم کران میون خوٗن لَگِنۍ اَتھ کٲشرِس قومَس سُہ تہِ چھُ کَم یہِ چھُ سون کشمیٖر ویٖڈیو کٔرزیو شِیر